سانٮ۪ن امواتن مغفرت، حٲضِر ارواحن کر مغفرت۔ خصوٗصاً راتھ اوس مولانا مشتاق احمد خان صٲبُن، یعنی ییٚمہِ دۄہ تٔمۍ انتقال چھُ کوٚرمُت، یومِ وصال، ییٚمہِ دۄہ تٔمۍ انتقال چھُ کوٚرمُت مولانا مشتاق احمد خان صٲب۔ یا اللہ، تِہنٛدۍ درجات کر بُلند۔ یا اللہ، تٔمۍ سٕنٛدۍ درجات کر بُلند۔ یا اللہ، تٔمۍ سٕنٛدۍ درجات کر بُلند۔ یُس تِمو جایہِ جایہِ عشقِ رسول صلی اللہ علیہ وسلم کہِ تِم شمع روشن کٔرۍ، یا اللہ، تَمہِ کے پاسہٕ کر تٔمۍ سٕنٛدۍ درجات بُلند۔ یا اللہ، تٔمۍ سٕنٛدۍ درجات کر بُلند۔ یا اللہ، اَسہِ کر تتھ محبتس امیدوار یُس تِمو محبت بٲگرٲو۔ یا اللہ، اَسہِ کر تتھ رحمتس امیدوار، اَسہِ کر تتھ فیض و برکتس امیدوار یُس تِمو جایہِ جایہِ، ییٚمیُک تِمو ندا دیُت، ییٚمیُک تِمو ناد دیُت۔ رۄبا، اَسہِ کر تتھ رحمتس امیدوار۔ یا اللہ، اَسہِ تہِ کر تتھ عشقِ رسول کِس رحمتس امیدوار، عشقِ رسول کِس، معرفت رسول کِس رحمتس امیدوار۔ سانٮ۪ن دِلن منٛز کر سُہ محبت رسول پٲدٕ، سانٮ۪ن دِلن منٛز کر سُہ عشقِ رسول پٲدٕ۔ آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ وصحبہ اجمعین۔